ایا مانا، تَلہٕ، تَلہٕ روزُکھ۔ ژٕ چھُکھ ہمیشہِ، ییٚمہِ ساتہٕ مےٚ کینٛہہ کیُتھ لوگ کَرُن، ژٕ چھُکھ ہمیشہِ مےٚ بٕتھِ یِوان۔ ہٹو، ہٹو سایڈ مےٚ، تٔتۍ چھِ تُل اَپٲرۍ تہٕ تُل تُل۔ بہٕ والَن پردٕ وردٕ بۄن اَپٲرۍ، یہِ بِستَر ژھُن دوٗنِتھ، یَتھ اَلمارِ منٛز تہِ دِژ نظر، اورٕ یورٕ دٔچھُن کھووُر وٕچھ مےٚ سٲرسٕے۔ کیٛاہ ژٕ کیٛاہ چھُکھ مےٚ دۄل وٕچھان؟ کیٛاہ مطلب، کیٛاہ چھَکھ ژھانٛڈان؟ ایا، مےٚ یوت نہ کینٛہہ، آز گٔے برابر ییٚتہِ ؤری وادٕ یِمن کٲشرٮ۪ن بِچارٮ۪ن تہِ ژھانٛڈان، لَچھٕ بوٚد رۄپیہِ یِمن شُرٮ۪ن پٮ۪ٹھ خرٕچ کران، مگر کالٹی ایجوکیشن چھَنہٕ کُنے مِلان۔ بہٕ تہِ ٲسٕس ژھانٛڈان یہِ کالٹی ایجوکیشن ما مِلہِ مےٚ کُنہِ جایہِ۔ وٕچھان چھُکھ نہ، محلس منٛزٕے چھُ أکِس اکھ کھوٚت سکوٗل، ییٚمِس نہٕ کِہیٖنۍ چھُ مِلان، سُہ چھُ نِوان سکوٗل ترٛٲیِتھ۔ پتہٕ پرناونہ نہ پرناونہ، بچن چھا کالٹی ایجوکیشن مِلان نہ، تتھ کُس چھُ سونٛچان؟ مےٚ دوٚپ، بہٕ لگہٕ گژھس منٛز آز۔ مول موج پریشان، أکیٛاہ وٕنکیٚس چھُ مےٚ بچن یہِ ایڈمِشن پیڈمِشن چلان، صُبحٲے چھِ کرناوان، تِمن تِمن سکوٗلن سوزان شُرۍ۔ اَکُے مقصد چھُ آسان، یہِ بچہٕ گژھِ پرُن، یہِ گژھِ بال بچہٕ لگُن۔ ہسا کتہِ؟ یِمن ہسا مےٚ باسان ناوا ییٚتہِ پٮ۪ٹھ اورٕ تام تہٕ أنٛدرٕ کِنۍ آسان بس ترٛتھ پل دِ ٹاسٕے، نیٚبٕرۍ نُنٛدٕ بۄن تہٕ أنٛدرٕ ژۄژٕ کون۔ یاد چھُم پٮ۪وان سون زمانہٕ، سادگی کیٛاہ، سیٚزر کیٛاہ، پزر کیٛاہ، یہِ تعلیٖم تہِ کۭژاہ سادگی تہٕ سیٚزرس منٛز ٲسۍ أسۍ پران۔ پٮ۪ٹھٕ چھُ سُہ جنت گار بٕڈِ بب، سُہ اوس شکلے نارٕ چپاتھ۔ تٔمِس جنت گارس اوس نہٕ لۄکچار پٮ۪ٹھَے زانٛہہ یاد گژھان، سُہ کیٛاہ ایجوکیشن تھایہِ ہا یاد پتہٕ۔ سُہ اوس دَپان، مےٚ چھُ مِنِسٹر بَنُن بٕتھِ، مگر بہٕ گوٚژھُس گوٹہٕ مِنِسٹر کینٛہہ بَنُن، ییٚمِس نہ یہِ گوٹہٕ گی آسہِ ہے سٲرِسٕے۔ کیٛازِ سُہ اوس لۄکچار پٮ۪ٹھَے گوٹہٕ یاد کران۔ لَبَن اوس سُہ کَلہٕ ٹھاسان، تہِ کیٛاہ گوٹہٕ اوس یاد کران اِمتِحانَن منٛز۔ کیٛازِ تٔمۍ سٕنٛدۍ قٕصہٕ کیٛاہ وَنٕنۍ، باقٕے کیٛاہ وَنٕنۍ، مگر سورُے درٛاو تٔتی۔ بہٕ چھُسَے وَنان، حکوٗمتس تہِ پزِ سونٛچُن، اما یِم سکوٗل چھِ کالہٕ پگاہ دنا دن یِوان بنٲے بنٲے لُکھ، تعلیٖم ما چھےٚ کُنہِ جایہِ دِوان تہِ کِنہٕ یِہوٚے چنہٕ چٔوِلے چھِ أسۍ تیار کران؟ بہرحال، یتھ چھِ یِروٕنۍ ناوٕے، بہٕ تہِ کیٛاہ وَنَے ژےٚ تہٕ وۄنۍ دِمَے کانٛہہ محاورٕ یورٕ دٲرِتھ، ووٚنمَے پٔتمہِ لٹہِ، یا گوٚو کۄکرٮ۪ن مۄختہٕ ترٛاوُن، دۄن دۄہن اوسُکھ أنٛدرٕ مۄختہٕ ژھانٛڈان، وۄنۍ کیٛاہ وَنَے؟ بہرحال، ژھٕنُس بلاے، مےٚ پیٚو تٔمِس جنت گار سُنٛد قٕصہٕ اکھ واقعہ یاد۔ اَکہِ دۄہ چھُ تٔمِس جنت گارس پنُن ماسٹر پرناوان، أے ہاے تٔمۍ سٕنٛز ایجوکیشن کیٛاہ وَنَے۔ ماسٹر چھُ پرناوان أمِس، دوٚپُس ماسٹرن، اِنسان گوٚو سُے یُس باقین بکار یی، یُس باقین مدد کرِ۔ ہسا چھُ وۄنۍ جنت گار بٲے۔ دوٗرے نیرِ نٮ۪بر چھےٚ باغ، تٔمۍ دِنۍ سۄ بلٲے چھِ اَتھ الگ جواب، تٔمۍ دِنۍ الگ، تٔمۍ دِژ کُنہِ وِزِ یَکھان دٮ۪ماغ بہٕ لالی پاپ۔ ٹُپ! لالی پاپ اوٚن۔ چون جنت گار بٔڈۍ بب ووتُس یورٕ کَمہِ تانۍ آیہِ۔ دوٚپنَس، سر، بے ادبی معاف۔ اِمتحانَس منٛز نہ چھُکھ ژٕ پانہٕ اِنسان بنان، نہ چھُکھ اَسہِ دِوان بننہٕ۔ 93.5 Red FM۔ 93.5۔ بجاتے رہو۔